السلام علیکم سٹوڈنٹس، آز چھِ اَسہِ رُستُم اینڈ سہرابُک پارٹ 2 ویڈیو، یُس ییٚتہِ پٮ۪ٹھ چھُ Persia is safe. Persia is safe as long as Rustum leads our soldiers, said Kaikous, the king of Persia. Persia is safe. یُس بادشاہ چھُ پرشیاہُک کیکوز، یہِ چھُ وَنان، پرشیا ہسا چھُ توٚتَس تام سیف، یوٚتَس تام رُستُم، یُس اَمِچ، یُس یہِ سولجر، یِم آرمی چھِ پرشیہٕچ، یوٚتَس تام یِمَن لیڈر چھُ رُستُم، توٚتَس تام ہیٚکہِ نہٕ یِمَن کانٛہہ حملہٕ کٔرِتھ کینٛہہ، توٚتَس تام ہیٚکن نہٕ یِم ہٲرِتھ کینٛہہ، توٚتَس تام چھِ یِم سیف، توٚتَس تام چھُنہٕ کانٛہہ خطرٕ کینٛہہ۔ گوٚو پرشیاہَس چھُنہٕ، یہِ چھُ بادشاہ وَنان، یُس پرشیاہُک بادشاہ چھُ کیکوز، یہِ چھُ وَنان، اَسہِ چھُنہٕ توٚتَس تام خطرٕ کینٛہہ، أسۍ چھِ سیف یوٚتَس تام أسۍ، یُس آرمی چھِ یِمَن ہِنٛز، یوٚتَس تام تِمَن لیڈر چھُ رُستُم۔ No enemy dare threaten us. کٕہٕنۍ تہِ دُشمن، نو اینمی، کٕہٕنۍ تہِ دُشمن، ڈیئر، ہٮ۪مت کران، تھریٹن اَس، سُہ اَسہِ ہیٚکہِ کھوژنٲیِتھ۔ If any does, اگر کانٛہہ دُشمن یہِ کرِ، he shall suffer a crushing defeat. تٔمِس چھُ پٮ۪وان أکِس شرمناک ہارِ ہُنٛد سامنہٕ کرُن، تٔمِس چھُ پٮ۪وان ہارُن۔ Unless Rustum is killed, our armies can never hope to see victory, the enemies of Persia used to say. The enemies of Persia, یِم تہِ دُشمن ٲسۍ پرشیہٕکۍ، تِم ٲسۍ وَنان، یوٚتَس تام نہٕ رُستُم یی مارنہٕ، unless Rustum is killed, our armies, یِم سٲنۍ فوج چھِ، سُہ ہیٚکہِ، can never hope to see victory، تِم ہیٚکن نہٕ اُمید تہِ کٔرِتھ زِ أسۍ زینو۔ گوٚو، یوٚتَس تام رُستُم ہیٚکہِ نہٕ مٔرِتھ، دُشمن چھِ وَنان، أسۍ ہٮ۪کو نہٕ ہوپ تہِ کٔرِتھ، مطلب، أسۍ چھَنہٕ اُمیدٕے کانٛہہ زیننٕچ۔ Once in the course of his travels, Rustum met a Tartar princess called Tanima. دَپان، اَکہِ دۄہ چھُ یِتھَے کٲٹھۍ پنٛنِس سفرَس منٛز رُستُم، أمِس سَمکھے اَکھ بادشاہ سٕنٛز کوٗر، پرنسس کالڈ تنیما، ییٚمِس تنیما اوس ناو۔ They fell in love، تِمن گوٚو پانہٕ ؤنۍ محبت، with each other and married، تہٕ تِمو کوٚر پانہٕ ؤنۍ خانٛدر۔ رُستُمن تہٕ تنیما، یِمو کوٚر پانہٕ ؤنۍ خانٛدر۔ However, Rustum was not able to live with his wife for a long time. مگر رُستُم ہیوٚک نہٕ پننہِ، Rustum was not able to live، Rustam ہیوٚک نہٕ پننہِ وایفہِ سۭتۍ روٗزِتھ فار اے لانگ ٹایم، واریاہس کالس۔ تِم ہیٚکۍ نہٕ پانہٕ ؤنۍ روٗزِتھ واریاہس کالس یِکوَٹَے۔ The king of Persia soon sent for him because he did not feel safe unless Rustum was in his kingdom to protect and defend it. The king of Persia soon sent for، دَپان، أمۍ سوٗز أمِس مسیج، کٔمۍ؟ یُس کیکوز اوس، کِنگ آف پرشیاہُک۔ تِکیٛازِ، کیٛازِ؟ Because, کیونکہ he did not feel safe، تٔمِس اوس نہٕ باسان پنُن مُلُک سیف کینٛہہ، کوٚتَس تام؟ انلیس رُستُم واز، یوٚتَس تام نہٕ رُستُم آسہِ ہا یِہٕنٛدِس سلطنتس منٛز۔ کیٛازِ؟ ٹُو پروٹیکٹ، بچاونہٕ، ٹُو ڈِفینڈ اِٹ، اگر کانٛہہ حملہٕ کرِ ہا، یہِ بچاونہٕ خٲطرٕ اوس رُستُم، أمِس اوس نہٕ باسان باقٕے ہیٚکن بچٲیِتھ رُستُمس ورٲے، اَوَے پیوٚو أمِس رُستُم بُلاوُن۔ So Rustum had to go away from his wife، اس لیے پیوٚو تٔمِس زنان ترٛاوٕنۍ، وایف ترٛاوٕنۍ، who was then in the family way، یۄس ہسا تَمہِ ساتہٕ، یۄس تَمہِ ساتہٕ ٲس فیملی وے۔ اَتٮ۪ن چھُ اِن the family وے گوٚو ایکسپیکٹنگ اے بیبی، مطلب سۄ ٲس پریگننٹ، تٔمِس گوٚو تَمے ساتہٕ درٛاو یہِ، ییٚمہِ ساتہٕ سۄ پریگننٹ ٲس۔ It was with great sorrow that he parted from her. بڑٕ غمگیٖن اوس یہِ زِ یِم گٔے پانہٕ ؤنۍ جُدا، زِ أمِس پیٚیہِ یہِ زنان ترٛاوٕنۍ۔ Because it might be many years before he saw her again. تِکیٛازِ أمِس ٲس پَیی، وۄنۍ ہسا واریاہ ؤری گٔژھِتھ مےٚ چھُنہٕ باسان وۄنۍ ہٮ۪کن بہٕ یہِ بیٚیہِ وٕچھِتھ پنٕنۍ وایف کینٛہہ۔ At the parting he gave her a precious stone and said، ییٚمہِ ساتہٕ تِم وۄنۍ جُدا ٲسۍ گژھان، تٔمۍ دیُت أمِس، ہی گیو، ہی مطلب گوٚو کُس؟ ہی چھُ لگان میلس سۭتۍ، تَمیُک مطلب گوٚو Rustum gave her a precious stone، أمۍ دیُت أمِس اکھ قۭمتی کنہِ پھوٚلہ، اینڈ سیڈ، ووٚننس، when you become a mother، ییٚلہِ ہسا وۄنۍ ژٕ موج بنکھ، tie this stone on the child's arm، یُس یہِ کٔنۍ چھِ، یہِ تھاوکھ ژٕ، یُس سون شُر آسہِ، تٔمِس تھاوکھ ژٕ یہِ نرِ گٔنڈِتھ، and keep our marriage secret، تہٕ سون یُس یہِ میریج چھِ، یہِ تھاوکھ ژٕ اکھ سیکرِٹ، یہِ وَنکھ نہٕ ژٕ کٲنٛسہِ کینٛہہ۔ اِن ڈیو کورس، دَپان ٹایم چھُ گژھان، a son was born to Tanima، اکھ نیٚچوٗ زاو أمِس تنیماہس۔ Tanima knew that when the boy grew up، تٔمِس تہِ ٲس پَیی، ییٚمہِ ساتہٕ وۄنۍ میون نیٚچوٗ گژھِ بوٚڑ، Rustum would be eager to have him follow in his footsteps. تٔمِس چھِ پَیی، رُستُم یُس چھُ، پنٛنِس نیٚچوِس تہِ پَکنایہِ أتھۍ پٮ۪ٹھ، یہِ پانہٕ چھُ کران، تی سُہ وَنہِ، مطلب، مےٚ گوٚژھ سُہ فالو کَرُن، یِتھ پٲٹھۍ بہٕ چھُس اکھ فوجی، سُہ تہِ گوٚژھ بَنُن۔ Unless she hid from Rustum the fact that their children was a boy. دَپان توٚتَس تام تہِ مےٚ باسان رُستُمَس، یہِ چھُ سونٛچان، مےٚ پَزِ کَرُن تیٚلہِ کٲم، بہٕ تھاوٕ یہِ کھٔٹِتھ، اَسہِ ہسا زاو نیٚچوٗ۔ He would certainly take away the child. اگر تٔمِس مےٚ ووٚن، اَسہِ ہسا زاو نیٚچوٗ، سُہ ہسا نی مےٚ شُر۔ یہِ چھُ تنیما سونٛچان، سُہ نی مےٚ نیٚچوِس۔ She would then lose her son. سۄ ہسا گوایہِ پننِس نیٚچوِس تہِ کِتھ کٲٹھۍ، as she had lost her husband، برابر تِتھَے کٲٹھۍ یِتھ کٲٹھۍ تٔمۍ پنُن ہسبنڈ، تِکیٛازِ کِتھ کٲٹھۍ گووُن، تِکیٛازِ یہِ أمِس سۭتۍ ہیوٚک نہٕ تٔمۍ ٹایم گُزٲرِتھ، أمِس اوس پٮ۪وان پروٹیکٹ کران سلطنت پٔرشِہٕچ۔ گوٚو، یہِ چھُ وۄنۍ سونٛچان، یِتھ کٲٹھۍ مےٚ ہسبنڈ گوٚو، تِتھَے کٲٹھۍ گژھِ وۄنۍ مےٚ نیٚچوٗ تہِ۔ So Tanima sent word to Rustum, أمۍ سوٗز مسیج رُستُمس تنیماہن، that their child was a daughter، اَسہِ ہسا زاے کوٗر۔ Tanima named her son Sohrab، أمۍ تھوٚو أمِس پننِس نیٚچوِس ناو سہراب، which means child of many smiles، مطلب، ییٚمیُک مطلب گوٚو، یُس شُر چھُ آسان، چایلڈ آف مٔنی سمایلز، واریاہ، مطلب، واریاہ سمایلہٕ ییٚمہِ سۭتۍ یِن، یا واریاہ سمایل ییٚمہِ سۭتۍ اَسُن وَسُن، سُہ شُر ییٚمہِ سۭتۍ واریاہ سمایلہٕ چھِ یِوان، واریاہ خۄشوُن چھُ یِوان۔ تَمیُک مطلب گوٚو سہراب۔ Sohrab grew up into a brave and handsome boy. یُس یہِ سہراب ییٚلہِ بوٚڑ گوٚو، یہِ بَنیو بَڑٕ بہادُر، بَڑٕ ہینڈسم، خوٗبصوٗرت۔ He learned to use the sword and shield. تٔمۍ ہیٚچھ کِتھ کٲٹھۍ چھِ تلوار تہٕ بیٚیہِ سُہ شیٖلڈ ہٮ۪کان چلٲوِتھ۔ And became skilled in the arts of war. تہٕ یہِ بَنیو اکھ ہُنر مند کتھ منٛز، کِتھ کٲٹھۍ چھِ یِم جنگ چھِ کران، جنگ کٮ۪ن یتھ منٛز بَنیو یہِ ہُنر، أمِس میلیو اکھ ہُنر۔ For miles around there was no one who could compete with him in feats of swordsmanship. دَپان مایلٕز، اگر أسۍ میٖلن تہِ ژھانٛڈہاو، کٕہٕنۍ تہِ اوس نہٕ ہٮ۪کان أمِس سۭتۍ کمپیٖٹ کٔرِتھ اَتھ تلوار جنگس منٛز۔ کٔمِس سۭتۍ؟ سہرابس سۭتۍ۔ One day there came to that country a young warrior who had fought in distant lands. دَپان اَکہِ دۄہ ہسا آو یِتھَے کٲٹھۍ اور اکھ جوان فایٹرا، یُس أمِس سۭتۍ، he challenged Sohrab، تٔمۍ دیُت أمِس سہرابس چیلنج to single combat، أسۍ ہسا کرو کُنی زٔنۍ پانہٕ ؤنۍ جنگ، تلوار جنگ۔ Sohrab readily agreed to fight with him. سہرابن دوٚپ، ٹھیٖک چھُ، أمۍ تہِ کوٚر چیلنج ایٚکسیپٹ، دوٚپنَس، بہٕ کرٕ ژےٚ سۭتۍ fight. As they were getting ready for the combat، یُتھُے تِم گژھان ٲسۍ کَمہِ خٲطرٕ؟ اَمہِ فایٹہٕ خٲطرٕ ready, the young soldier said to Sohrab، سہرابس ووٚن أمۍ جوان، یُس فوجی اوس، تٔمۍ ووٚنُس، before we fight، اَمہِ برونٛٹھ زِ أسۍ کرو جنگ، tell me your parentage، مےٚ وَن سا ژٕ پَنٕنۍ پیرنٹیج۔ پیرنٹیج مطلب گوٚو، مےٚ وَن سا ژٕ پَنُن مٲلِس کیٛاہ چھُے ناو۔ I do not fight in single combat with anyone، بہٕ چھُس نہٕ کُنی زٔنۍ کران جنگ کٲنٛسے سۭتۍ، توٚتَس تام، who is of low birth، اگر ژٕ کیٛاہ آسٮ۪کھ لو بٔرٕتھ، اگر ژٕ، مطلب، بہٕ چھُس کران بڑٮ۪ن بڑٮ۪ن نفرن، بہٕ چھُس نہٕ عام نفرن سۭتۍ کران جنگ کینٛہہ۔ Tell me. The men who had gathered round looked at Sohrab. یِم وٕچھنہِ ٲسۍ آمٕتۍ یہِ فایٹ، یِمو ترٛٲو ساروٕے نظر سہرابس کُن۔ None knew exactly who Sohrab's father was. مگر کٲنٛسے ٲس نہٕ پَے سہرابس کُس چھُ مول۔ Sohrab, who did not know the secret of his birth، أمِس تہِ چھَنہٕ پانہٕ پَے، پنُن مول پَے کینٛہہ، یہِ اوس سیکرٹ اکھ۔ Hung his head in shame، أمِس پیوٚو بِچٲرِس کلہٕ شیم، بڑٕ شیم سۭتۍ، شرمندگی سۭتۍ نٮ۪بر، یہِ بۄن کُن ترٛاوُن۔ We shall meet at dawn tomorrow, he said his opponent and went away. تٔمۍ دوٚپ پننِس اپوننٹس، سُہ درٛاو، دوٚپنس، پگاہ سمکھو أسۍ انشاءاللہ صُبحن۔ He hurried home straight away، سیوٚدُے گوٚو یہِ گرٕ، and said to his mother، تہٕ ووٚنُن پننہِ ماجہِ، Mother, you have hidden from me، ژےٚ چھُتھ مےٚ نِش کھٔٹِتھ تھوٚومُت، the name of my father all these years، یِمن ؤرین چھُتھ ژےٚ مےٚ، میٲنِس مٲلۍ سُنٛد ناو کیٛاہ چھُ، ژےٚ چھُتھ مےٚ نِش کھٔٹِتھ تھوٚومُت۔ Unless you tell me، یوٚتَس تام نہٕ ژٕ مےٚ وَنَکھ at once who my father is، کُس چھُ مےٚ مول، you will see my dead، ژٕ ہسا وٕچھکھ میون موٚرمُت بُتھ۔ Then he told his mother، پتہٕ ووٚن تٔمۍ ماجہِ، what the young soldier had said، تہٕ کیٛاہ ووٚن تٔمۍ أمِس کہانی، تٔمۍ سولجرن کیٛاہ ووٚن مےٚ، ییٚمہِ سۭتۍ بہٕ فایٹ کرنہِ گوٚوُس۔ I have had reason to hide the name of your father from you. موج چھَس وَنان، مےٚ ہسا اوس ریٖزن، مےٚ ٲسۍ وجہ، مےٚ کیٛازِ تھوٚوُے چون تہٕ چٲنِس مٲلۍ سُنٛد ناو ژےٚ نِش کھٔٹِتھ۔ But I will tell you his name now، مگر وۄنۍ وَنَے ژےٚ بہٕ، said Tanima، تنیما یِہِنٛدِ ماجہِ ووٚنُس، You are the son of the great Rustum, the shield of Persia. ژٕ ہسا چھُکھ نیٚچوٗ گریٹ رُستُم سُنٛد، یُس رُستُم گریٹ چھُ تٔمۍ سُنٛد، یُس شیٖلڈ آف پرشیا چھُ، یُس پروٹیکشن چھُ پرشیہُک، سُہ ہسا چھُکھ تٔمۍ سُنٛد نیٚچوٗ۔ When Sohrab heard these words، یُتھُے سہرابن یِم وٲڈ بوٗزۍ، his heart was filled with pride، تٔمِس گوٚو اکھ بڑٕ پننِس پانس پٮ۪ٹھ فخر۔ Rustum, I am the son of Rustum، اوہ، بہٕ چھُسا رُستُم سُنٛد نیٚچوٗ؟ Why did you hide his from me all these years? ژےٚ کیٛازِ تھوٚوُتھ تیٚلہِ کھٔٹِتھ ییٖتہَن ؤرِیَن تٔمۍ سُنٛد ناو؟ Let me now go and announce my father's name and fight my challenge. بہٕ ہسا گژھٕ وۄنۍ فخرٕ سان، بہٕ کرٕ تٔمِس چیلنج، بہٕ دِمہٕ تٔمِس، دَپہٕ تٔمِس مےٚ کیٛاہ چھُ مٲلِس تہٕ کرٕ بہٕ۔ At dawn the next day, Sohrab met his challenger. دوٚیِم دۄہ گوٚو تہٕ یہِ میلے پانہٕ فایٹہٕ خٲطرٕ at the place of the combat، ییٚتٮ۪ن یِمن جنگ اوس کرُن، and announced, "I am Sohrab, son of Rustum, the shield of Persia." أمۍ دِژ کرٛٮ۪کھ، "I am Sohrab، بہٕ ہسا چھُس سہراب، نیٚچوٗ رُستُم سُنٛد، یُس شیٖلڈ آف پرشیا چھُ۔ I accept your challenge، بہٕ ہسا چھُس چون چیلنج منظوٗر کران۔ Are you ready to fight? کیٛاہ ژٕ چھُکھا وۄنۍ ریڈی فایٹ کرنہٕ خٲطرٕ؟" At the very sound of Rustum's name, Sohrab's opponent lost courage. یُتھُے تٔمۍ بوٗز رُستُم سُنٛد ناوٕے یوت، یُس أمِس اپوننٹ اوس، أمِس مۄکلے ہٮ۪متھٕے۔ He hastily withdrew his challenge. تٔمۍ مون نہٕ وۄنۍ لڑُن۔ Such was the fear of Rustum's name inspired. یوٗت اوس یہِ رُستُم سُنٛد خوف، یوٗت اوس رُستُم سُنٛد خوف زِ تٔمۍ سُنٛد ناوٕے بوٗزِتھ ٲسۍ دُشمن فایٹہِ نِش ژلان۔ Sohrab returned home and said to his mother, یہِ گوٚو گرٕ تہٕ أمۍ ووٚن أمِس ماجہِ، "I must go in search of my father and find him." مےٚ باسان، بہٕ ہسا گژھٕ پنُن مول ژھانٛڈنہِ تہٕ بہٕ ژھانٛڈن سُہ۔ "I shall set out at once." His mother begged him not to go away, leaving her. دَپان، یُتھُے درٛاو یہِ، أمۍ موج چھِ أمِس وَنان، زارٕ پار کران، مہربٲنی، متہٕ گژھ تہٕ مےٚ مہٕ ترٛاو ایلون کُنے زٔنۍ۔ But finding him determined to go, she said, "How will you and Rustum know each other?" مگر یُتھُے أمۍ وُچھ، یہِ چھُنہٕ مانان کینٛہہ، ماجہِ ووٚن أمِس سہرابَس، دوٚپنَس، "ژٕ کِتھ کٲٹھۍ پرٛزناوہَن سُہ پَتہٕ؟ ژٕ کِتھ کٲٹھۍ؟ تُہۍ چھِو نہٕ پانہٕ ؤنۍ زاننٕے أکِس اکھ۔ Your father left me before your birth. ژٕ اوسُکھ تَمہِ ساتہٕ زٮ۪نٕے، ییٚلہِ بہٕ چٲنۍ مٲلۍ ییٚتٮ۪ن ترٛٲوٕس۔" بٹ آز حظ پَرو یوٚتُے تام، پارٹ 2 گوٚو یوٚتُے تام۔